پٮ۪ٹھ، سُہ کوٚرُکھ باضٲبطہٕ قٲبِل۔ تٔمِس اوس کَلَس تہِ لگنومُت، تٔمِس اوس یَپٲرۍ تہِ لوٚگمُت، تٔمِس چھُ زولمُت یِمو۔ سُہ گوٚو یورٕ، تٔمۍ نیوٗ آٹوٗ وول۔ اچھا، روٗدمُت تہِ چھُ کہِ تُہۍ کَتہِ ؤنِو مےٚ أمِس نہٕ بیٛاکھ چھُ راے۔ مےٚ چھُ یِمَن تَمہِ ساتہٕ دیُتمُت ایز پُلیٖس لیکھِتھ کہِ۔ السلام علیکم ناظرین، آپ جڑ چکے تھے کشمیر وائر کے ساتھ، میں ہوں آپ کا میزبان عرفان۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو بانڈی پورہ میں پیش آیا تھا مصعب بھائی کے ساتھ۔ ناظرین، کیا آج تک اس کی فیملی کو انصاف ملا ہے یا نہیں، وہ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا۔ ناظرین، ابھی تک اس کیس کی انویسٹیگیشن چل رہی ہے، لیکن فیملی کا یہ کہنا ہے کہ آج تک ہمیں کوئی انصاف ہی نہیں ملا، جبکہ ہمیں یہ پتا ہے کہ اس نے سوسائیڈ نہیں کیا ہے، اس کا مرڈر کیا گیا ہے، وہ بھی اس لڑکی نے کروایا تھا جس کے ساتھ یہ مصعب بھائی ریلیشن میں تھا۔ یہ فیملی کا کہنا ہے۔ چلو ناظرین، سب سے پہلے ہم یہ جاننے کی کوشش کریں گے فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے۔ وہ آج پریس کالونی میں آئی ہے، آخر ان لوگوں کا کیا کچھ کہنا ہے اس کے حوالے سے، وہ ہمیں جاننا بہت ضروری ہے۔ چلو ناظرین، سب سے پہلے ہم وہی جاننے کی کوشش کریں گے۔ میٖر مُصیبَس مَدَر۔ أسۍ حظ آے بانڈی پورہ، أسۍ حظ چھِ منٛگان اِنصاف، اَسہِ حظ چھُنہٕ اِنصاف میلان کِہیٖنۍ تہِ نہٕ۔ اگر حظ أسۍ پُلیٖسَس، یِمو حظ چھِنہٕ اَسہِ دِوان أمِس کَرنہٕ چال، یہِ ٲس پُلیٖسَن یِمَن سۭتۍ چال۔ سون گَرٕ آو نہٕ پُلیٖس وٕنیُک تامَتھ ٹوٹَل کِہیٖنۍ۔ یہِ کہِ بہٕ گٔیَس اور تھانَس پٮ۪ٹھ، مےٚ دوٚپ SHO وَن، دوٚپُن، أمِس ووٚن مےٚ، یہِ گژھِ واپَس کوٚت علی گڑھ۔ دوٚپُن، وٕنہِ تھٲیزٮ۪ن 8-10 دۄہَن ییٚتی۔ یعنی کہِ ییٚلہِ یہِ واپَس دِتُکھ نہٕ أمِس گژھنہٕ کِہیٖنۍ تہِ نہٕ۔ بیٚیہِ سَر، اچھا، ییٚلہِ أسۍ یورٕ ؤتھۍ لاش ہٮ۪تھ سرینگر، ییٚمہِ ساتہٕ وۄنۍ بانڈی پورہ لاش أنۍ، یِمَن کٕم حظ چھِ کَران، اَسہِ چھِ کالہٕ دیُتمُت تَتہِ نمبر، یِمَن چھُنہٕ حظ اَسہِ کَرُن فون، یَتَتھ چھِ تُہُنٛد بَچہٕ۔ 5 مِنٹَن تہِ پرٛورُکھ نہٕ یِمَن کِہیٖنۍ، واتنووُکھ کوٚت؟ سرینگر ریفر۔ ییٚلہِ أسۍ سرینگر چھِ واتان، تَتہِ چھِ أمِس 2 گھنٹہٕ کَڑان آپریشن تھیٹر منٛز۔ آپریشن تھیٹر منٛز چھِنہٕ نِکہٕ میون ہٮ۪کان کَتھ کٔرِتھ، أمِس کوٚر مےٚ علاج، أسۍ چھِ ییٚتِس مُژراوان، نہ کہِ کَتھ چھِ یہِ کَران ٹوٹل کِہیٖنۍ تہِ نہٕ۔ ییٚکیٛاہ یِمو وٲلِکھ أسۍ اورٕ ؤتھۍ نہ حظ أسۍ لاش ہٮ۪تھ۔ یِمو رٔٹہَس بہٕ ہاسپِٹلَس، ہاسپِٹل پٮ۪ٹھ حظ چھِ سون گَرٕ 5 مِنَٹ۔ کوٚت چھِ؟ یہِ کَتھ حظ بوٗزِو ژٕ میٛٲنۍ وارٕ۔ 5 مِنَٹ چھِ میون گَرٕ تام، میون ہَشَر، میون خانٛدار۔ یِم گٔژھۍ نہٕ حظ تِمَن وَنٕنۍ، أسۍ کَرو پوسٹ مارٹم۔ یِمو حظ دوٚپُکھ مےٚ پوسٹ مارٹم۔ یَپٲرۍ دَپان چھِ پُلیٖس، یہِ چھِ اَسہِ زولمُت اَسہِ 50 نفر۔ یہِ چھِنہٕ اَتہِ کِہیٖنۍ، اَتہِ کَتھ کَرَکھ ژٕ گۄڈٕ پوسٹ مارٹم؟ یہِ چھِنہٕ اَتہِ کِہیٖنۍ تہِ نہٕ۔ بہٕ ؤژھٕس نہ، بہٕ دِمو نہٕ تیٚلہِ پوسٹ مارٹم کَرنہٕ کِہیٖنۍ۔ ییٚلہِ نہٕ أمِس روٗدمُت تہِ چھُ کہِ تُہۍ کَتہِ ؤنِو مےٚ أمِس نہٕ بیٛاکھ چھُ راے۔ مےٚ چھُ یِمَن تَمہِ ساتہٕ دیُتمُت ایز پُلیٖس لیکھِتھ کہِ اَدٕ کیٛاہ کٔرِوس، مہٕ کٔرِوس پوسٹ مارٹم۔ گَرٕ تہِ مےٚ دوٚپ یِمَن، یِم ہٮ۪کَن حظ مےٚ گَرٕ یِتھ؟ یِم ہٮ۪کَن حظ مےٚ زِٹھٮ۪ن ؤنِتھ؟ بہٕ کیٛاہ وَنہٕ ہا تَمہِ ساتہٕ؟ بہٕ ٲسٕس اَکھ موج۔ مےٚ نیوٗکھ یہِ، بہٕ ٲسٕس پانہٕ سالَس، یہِ تہِ اوسُم سالَس، دۄن دۄہَن اوس یہِ مےٚ سۭتۍ سالَس۔ ترٛیٚیِمہِ دۄہ نیوٗکھ تہٕ یہِ مورُکھ۔ یہِ ٲس نہٕ چال تہٕ یہِ کیٛاہ؟ پُلیٖس چھِنہٕ کانٛہہ ایٚکشَنٕے نِوان۔ پُلیٖس چھِ وَنان، أمۍ چھُ مورمُت پان۔ کِتھ کٔنۍ مور مےٚ أمۍ پان؟ اچھا، اگر یہِ تور گوٚو، مِثال، یِہُنٛد گَرٕ وول، تِمَن چھُنہ سَپدان اَکھ بَچہٕ تھَپھ کَرُن، اَسہِ کٔرۍ زِ فون، تُہُنٛد بَچہٕ آو یور، مِثال چھَس وَنان۔ یِم چھِ اَپُز وَنان، یہِ چھِ یِم سراسر پُلیٖس مِلاے کہِ اَپُز، سُہ کوٚرُکھ باضٲبطہٕ قٲبِل۔ تٔمِس اوس کَلَس تہِ لگنومُت، تٔمِس اوس یَپٲرۍ تہِ لوٚگمُت، تٔمِس چھُ زولمُت یِمو۔ سُہ گوٚو یورٕ، تٔمۍ نیوٗ آٹوٗ وول۔ اچھا، آٹوَس منٛز گژھِ کانٛہہ تہِ سوٲرۍ۔ آٹوٗ نِمو نہٕ حظ، کانٛہہ تہِ سوٲرۍ گژھِ نہٕ حظ آٹوَس منٛز۔ آٹوٗ وول کِتھ کٔنۍ تھوٚو یِمو بنٛد؟ نہ کہِ آٹوٗ وول چھُ پوٚز وَنان، گۄڈٕنِکۍ دۄہ آٹوٗ وول پوٚز وَنان، ییٚلہِ بہٕ اَندَر ژاوُس، أمۍ دوٚپ مےٚ 5 مِنَٹ پرٛار نیٚبرٕ کَنہِ، بہٕ کَڑٕ ایٚکسچینٛج، أمِس چھُ کورِ کوٚرمُت فون، وَلہٕ یِم چیٖز پَنٕنۍ نہِ واپَس۔ یہِ ژاو اَندَر، أنٛدرٕ کَنہِ سوٗزُکھ یہِ مٲرِتھ۔ یُتھُے یہِ، أمِس چھُ پانٛژَن یِنہٕ مےٚ یِم اَتہِ کَرَن کینٛہہ۔ یہِ چھُ وَنان آٹوٗ یِنہٕ مےٚ یِم اَتہِ کَرَن کینٛہہ۔ یعنی کہِ یُتھُے آٹوٗ وول اور ژاو، اَتہِ چھِ أمۍ سٕنٛدۍ بٲے أمِس ٹرٛاوزَر لاگان۔ تٔمِس نِکَس میٛٲنِس، بیٚیہِ وَن تہٕ اگر اَکھ بَچہٕ نار دِ، سُہ کَڑِ پَلو۔ أمِس چھِ پَلو کٔڑِتھ، أمِس چھِنہٕ کٕہٕنۍ تَتہِ پٮ۪ٹھ کانٛہہ پَلو۔ پَلو کٔڑِتھ چھُکھ یہِ زولمُت۔ اچھا، چوٗنٛکہِ تُہۍ چھِو وٕنکیٚنَس سرینگرٕچ أسۍ چھِ منٛگان LG صٲبَس اِنصاف، أسۍ چھِ منٛگان ڈِوِجنل کٔمِشنر صٲبَس اِنصاف، کیٛازِ میٛانہِ نیٚچوِ کُنُے بَچہٕ، اَکھ بَچہٕ دۄن۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس فیملی کو انصاف مل جائے۔ چلو ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔